یہِ اوس تھٲیِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حال حالے گُزریو بیٚنہِ اکھ، أمِس 22 دۄہ ٲسۍ گٔمٕتۍ گُزریمتِس۔ تَمہِ پتہٕ کٔڑِتھ قبرستان منٛز تٲویٖز۔ تِمن پٮ۪ٹھ اوس أمِس بیٚنہِ ہُنٛد ناو تہِ لیکھِتھ، بیٚیہِ اوس لیکھِتھ أمِس گژھِ کِڈنی، لِور، زنٛگن تانۍ ٲسۍ آمٕتۍ تٲویٖز کٔرِتھ۔ تٔمِس ٲسۍ لۄکٕٹۍ معصوٗم بچہِ۔ کیٛاہ جواب دِنہٕ روزِ معاشرس منٛز یِم پیٖر؟ تہٕ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کِلِپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برٛونٛہہ کُن کتھ۔ اِنسان چھُ لرزان۔ شرٛاپُچ حظ چھِ ییٚکیٛاہ، شرٛاپُچ، شرٛاپُچ چھِ ییٚکیٛاہ۔ تُہۍ روٗزِو پتھ، تُہۍ شُرۍ روٗزِو پتھ۔ خدایا رحم، خدایا رحم۔ خدایا رحم، خدایا رحم۔ آ، یِہوٚے، یِہوٚے تُلُس، یِہوٚے تُلُس۔ آ، بہٕ چھُس تٲویٖز تہِ چھِ ییٚکیٛاہ۔ یہِ چھُ ؤلِتھ، تٲویٖز پیٚٹھۍ کٔٹِو۔ خدایا رحم کر، خدایا رحم۔ اللہ تعالیٰ کٔرِنۍ پیٖرَس سۭتۍ قہر تہٕ اَنَن وٲلِس سۭتۍ قہر۔ آ، اِنشاء اللہ رحمان کَرٮ۪س۔ گَرٕ کٔرنَس قہر، عیالَس کٔرنَس قہر، اَنَن وٲلِس تہِ کٔرِنۍ پیٖرَس تہِ۔ ٹھٔہر، ٹھٔہر۔ یہِ دِیِو حظ نظر۔ یہِ دِیِو حظ نظر۔ خدایا رحم، خدایا رحم۔ دِیِو حظ نظر۔ تَلہٕ حظ یہِ ٹھوٗل دِژ یوٚکنُے۔ یہِ حظ چاڑ سۭتۍ پھُٹمُت۔ اَکھ سیکنڈ حظ، یہِ تٲویٖز کھُلٲیِو ژٕ آرام سانٕے۔ أسۍ وٕچھو یَتھ منٛز ما چھُ کینٛہہ۔ نہ حظ، منٛز چھُنہٕ یَتھ کینٛہہ۔ منٛز چھُنہٕ اَتھ کِہیٖنۍ۔ اَتھ حظ اوس ؤلِتھ۔ البتہ ؤلِتھٕے اوس اَتھ یہِ۔ ؤلِتھ، ؤلِتھ۔ آرام سان چھُ یہِ مُجہِ کاک تُلُن، آرام سان۔ پَتہٕ چھُ تاپَس تھاوُن۔ پَتھر بیٚیہِ 2 مِنٹَن۔ تھاو حظ ییٚکیٛاہ یَتھ پٮ۪ٹھ، ییٚکیٛاہ یَتھ پٮ۪ٹھ تھاو ژٕ۔ کانٛگٕر دِیِو۔ کانٛگٕر۔ ترٛٲیِو تاپھ، تاپھ ترٛٲیِو یَلہٕ۔ مگر باسان اوس نہٕ، أتھۍ پٮ۪ٹھ اوس نہٕ باسان تٲویٖز اَتھ منٛز۔ یہِ کَتہِ اوس باسان تٲویٖز؟ یہِ اوس سیوٚدُے ٹھوٗلٕے اوس باسان۔ تُہۍ ٲسِو وَنان کاوَن ما چھُ اوٚنمُت، مگر کاو کَتہِ؟ کاو کَتہِ اَتہِ تٲویٖز؟ وۄنۍ ما چھُ اوسمُت، وۄنۍ ما چھُ اوسمُت کاوَن اوٚنمُت؟ بٕے اوسُس وَنان کاوَن ما آسہِ تھوٚومُت۔ ٹیپ ؤلِتھ پَتہٕ تھایہِ کاو۔ کِتھ کٔنۍ؟ کۄکَر باجی ما چھِ تھاوان نٮ۪بَر ٹھوٗل؟ تِم چھِ تھاوان وارِ منٛز، پَتہٕ تھاوان چھِس پٮ۪ٹھ کوٚم۔ صحیح۔ دانہِ کوٚم تھاوان پٮ۪ٹھ، پٮ۪ٹھ تھاوان چھِس ڈوٗنۍ۔ مجید صٲبا، یہِ تُل ژٕ وارٕ، اَتھ پیوٚو نا ٹھوٗل پٮ۪ٹھ، یہِ کٔرِو کٲم، یہِ کھیٚیِو واٹھ۔ پَتہٕ وۄتھِ نہٕ یہِ سہل سہل کینٛہہ۔ آ، صحیح۔ ٹھٔہر، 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 اَکھ ہے، یہِ ما چھُ سِنٛگلٕے تہٕ ژٕ چھُکھ کھولان؟ اَکھ سیکنڈ، اَکھ سیکنڈ۔ کَڑُس اَنٛد نوٚن، پَتہٕ سہل۔ کوٗنَس پٮ۪ٹھ کوٗن، یا۔ تَماشہٕ دار، تَماشہٕ دار، اَکھ مِنٹ، اَکھ مِنٹ۔ تَلہ۔ آ، ییٚتِنَسٕے چھُ تُلُن، ییٚتِنَس۔ یِتھَے پٲٹھۍ ترٛاوو أسۍ راتَس۔ یہِ چھُ تھَرٕ تھَرٕ۔ تَتھ لَگہٕ بِلایہِ۔ ژٕ دِیِو اوٗرۍ۔ اَکھ مِنٹ، اَکھ مِنٹ، اَکھ مِنٹ۔ وۄنۍ ما چھُ ناو آسان لیکھِتھ؟ رَٹ حظ ژٕ یہِ شرٛاپٕچ۔ لایِو ترٛاوُن، لایِو۔ آ، سر۔ واریاہ چھُس لیکھِتھ کیٛاہ تام، یہِ گژھِ نہٕ یُن سمجھ تہِ اَتہِ۔ دِ ژٕ یورٕ یہِ ہۄکھناو۔ تُہۍ تھٲیِو آرام سۭتۍ، ژٕ مہ کر کِہیٖنۍ، بیٹ چھےٚ کھولٕنۍ۔ دِ ژٕ یورٕ یہِ ہۄکھناو۔ چھُ اَتھ کینٛہہ تٲریٖخ وٲریٖخ لیکھِتھ۔ اشفاق احمد بٹ، فاطمہ علی، شبنم۔ اَتھ حظ چھِ لیکھِتھ واریاہ کینٛہہ۔ دِ ژٕ یورٕ گۄڈٕ ہۄکھناو۔ اَن ژٕ یوٗرۍ۔ یِمَن کیٛاہ سا، اَتھ حظ چھِ لیکھُن، یہِ چھِ یَتھ یِوان۔ یہِ چھُنہٕ اَتھ یِوان، مطلب۔ یَپٲرۍ وٕچھ ژٕ۔ یہِ یوٚکُن۔ بسم اللہ۔ خبر کَس تھوٚومُت۔ تُہۍ تھٲیِو کانٛگرِ پٮ۪ٹھ ییٚمہِ سایڈٕ۔ شبیر احمد، مدثر احمد، شمیمہ بنتِ کیٛاہ تام، تاجا، اَتھ چھِ واریاہ کیٛاہ تام، فاطمہ زہرا۔ خدایا رحم کر۔ اَتھ چھِ واریاہ، البتہ چھُنہٕ یہِ یِوان پوٗرٕ پٲٹھۍ اَتھِ۔ فوٹو تُلِتھ اَنہٕ بہٕ زوٗم۔ اشفاق احمد بٹ، نہ، اَتھِ چھُ یِوان۔ یہِ چھُ سورُے یِوان اَتھِ۔ نہ، وۄنۍ یہِ شیطان مٲنٛتھٕر کَتہِ چھُ وۄتھان؟ سۄ گٔیے، أسۍ چھِ مقبرس پٮ۪ٹھ۔ خدایا رحم۔ خدایا، خدایا رحم۔ آ۔ یہِ چھُ اَمہِ پٮ۪ٹھ کِنۍ لیکھِتھ یَتھ کیٛاہ تامَتھ یہِ چھُ کیٛاہ تام نمبر لیکھِتھ اَتھ۔ پَتہٕ چھُ لیکھِتھ ییٚتٮ۪تھ اشفاق احمد بٹ چھُ یہِ شاید۔ پَتہٕ چھُ لیکھِتھ فاطمہ، علی، علی، أکِس چھُ لیکھِتھ بیٚیہِ، پَتہٕ لیکھِتھ شبنم، اکبر، کیٛاہ تام۔ فاطمہ۔ فاطمہ، شبیر احمد، مدثر۔ مدثر گوٚو یہِ۔ شمیمہ۔ کیٛاہ تام تاجہ۔ اشفاق احمد بٹ، فاطمہ۔ یہِ کیٛاہ مطلب؟ آ، جود سا بیٚیہِ کیٛاہ؟ جود، صحیح۔ یہِ چھُ باسان تۄہہِ خدایا رحم۔ تُہۍ وٕچھِو حظ، یہِ چھُ جود، یہِ وٕچھِو تُہۍ پانَے سورُے ویٖڈیو، اَسہِ کِتھ کٔنۍ کھُلوو یہِ۔ کیٛاہ درٛاو أمِس اَمہِ منٛز، ییٚمۍ یہِ جود تھوو۔ تہٕ أسۍ کَرو اُمید اِنشاء اللہ الرحمن، بیٚیہِ کَرو دُعا تہِ اللہ تعالیٰ ہَس کُن، ییٚمہِ خٲطرٕ أمۍ یہِ اَتہِ نَس تھوو کٲنٛسہِ بیٚکِس اِنسانَس زَکھ آزار واتناونہٕ خٲطرٕ۔ تہٕ أمِس کٔرِنۍ یہِ پروردگار کریٖم بوٗزِنۍ، أمِس گٔژھِنۍ واپس یہِ۔ ییٚمہِ خٲطرٕ أمۍ یہِ تھوو بیٚکِس تکلیٖف واتناونہٕ خٲطرٕ، یہِ تکلیٖف أژِنۍ أمِس پانسٕے، تاکہِ أمِس ترِ فِکرِ مےٚ کیٛاہ کوٚر۔ بیٚیہِ چھُس بہٕ تٔمِس بدبخت اِنسانَس وَنان، یہِ چھُ تھوٚومُت، گۄڈٕ بوٗزِو حظ کَتھ، یہِ تھوٚو ییٚتی کٲنٛسہِ۔ یہِ چھُ ییٚتی تھوٚومُت۔ یہِ چھُنہ صحیح، چھِ حظ کِنہٕ نہ؟ تٔمِس تامَتھ اگر یہِ آواز واتان چھِ، تٔمِس چھُس بہٕ وَنان، بہٕ چھُس دَپان، چانہِ خٲطرٕ چھِ لعنت، ژےٚ پَزی پنٛنِس تقدیٖرَس وَدُن، پنٛنِس قٕسمَتَس وَدُن۔ بِلکُل۔ ژےٚ پَزی زِندَے وَسُن قبر خانٕے، ژےٚ پَزی وَسُن تٔتھۍ منٛز، کیٛازِ ژےٚ ہِوٮ۪ن اِنسانَن خٲطرٕ چھَنہٕ دُنیاہَس پٮ۪ٹھ جاے کینٛہہ۔ چانہِ خٲطرٕ چھِ لعنت، چانہِ خٲطرٕ چھِ عرشہِ پٮ۪ٹھٕچ لعنت، دُنیاہٕچ لعنت چھِ چانہِ خٲطرٕ، قرآن چھِ چانہِ خٲطرٕ لعنت برساوان۔ اللہ تعالیٰ ییٚتھنَس ییٖتیٛاہ نفر چھِ ییٚتھنَس، یہِ وٕچھِو تُہۍ، یِم چھِ سٲری چانہِ خٲطرٕ لعنت سوزان۔ بیٚیہِ أمِس پیٖرَس، ییٚمۍ خنزیٖر پیٖرَن۔